بسم اللہ الرحمن الرحیم۔ ینہٕ گوم نیٖرِتھ تنہٕ نایہِ آم، ویسہِ زانٛہہ تہِ نایہِ تمنا درٛام۔ خدایہِ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ شروٗع۔ سٲری حمد و ثنا أمۍ سٕے عظمت وٲلِس تہٕ شان وٲلِس سٲنِس رۄبس۔ درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ یاسین چینلہِ اندر تۄہہِ تمام ناظرین ہُنٛد استقبال، تۄہہِ ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ، سانہِ طرفہٕ مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام۔ ناظرین، گۄیہِ گامس اندر چھُس بہٕ وٕنکیٚن، یہِ چھُ ٹنٛگ برک علاقہٕ، ییٚتہِ چھُ مےٚ پنُن یارِ جٲنی حاجی عبدالصمد پری صٲب۔ 3 ؤریو پٮ۪ٹھ تقریباً یِم أسۍ یاران جُڑِتھ یہِ محبتُک مِشن۔ تہٕ بہٕ یور یِوان، یِم تور یِوان تہٕ کران لولٕچ کینٛہہ کتھا۔ تہٕ ؤلِو وٕنکیٚن تہِ کرو تۄہہِ ناظرینن سۭتۍ کینٛہہ لولٕچ کتھا أسۍ، بہٕ تہٕ حٲج صٲب۔ یہِ چھُ حظ، یہِ ہسا یہِ رحیم صٲب سوپوٗرۍ رحمتہ اللہ علیہ، عارف باللہ، سُہ عارف ییٚمِس مُتعلِق زبان چھِ لرزان وننس۔ تیُتھ چھُ أمِس اللہ تعالیٰ ہن مقام کوٚرمُت عطا تہٕ تِژھ چھِ أمۍ باوتھ کٔرمٕژ کہِ ینہٕ گوم نیٖرِتھ تنہٕ نایہِ آم، ویسہِ زانٛہہ تہِ نایہِ تمنا درٛام۔ کیٛاہ اِنسانس چھا یہِ تمنا زانٛہہ نیران؟ نہ، یہِ چھُنہٕ نیران کینٛہہ۔ اگر یہِ نیران آسہِ ہے، تیٚلہِ فرمایہِ ہے نہٕ تاجدار دو عالم صلی اللہ علیہ وسلم کہِ طٲلبٕے آس، طٲلبٕے درٛاس۔ یہِ تمنہٕے چھُنہٕ اِنسانس زانٛہہ نیران۔ کے ایس عامرین چھِ لیٖچھمٕژ اکھ لایِن، اوسُس بہٕ پران، مثنوی پاکس منٛز چھُ یہِ لیٖکھِتھ کہِ محبتٕے یوت ہسا چھُ اکھ سُہ مِشن ییٚتہِ زن عاشقس چھِ ناکٲمی میلان۔ اتہِ یۄس کامیٲبی میلان چھِ، سۄ ہسا چھِ معشوقس میلان۔ یعنی پھِرتھُر، یَتھ زَن جلال الدین رومی رحمتہ اللہ علیہ چھُ لیکھان، الٹی کھیل ہے، پھِرتھُر قصہٕ۔ تہٕ تَمی اعتبار چھُ یہِ پاک عاشق تہِ وَنان کہِ زانٛہہ تہِ نَے تمنا درٛام۔ آے عاشقس چھُنہٕ زانٛہہ یہِ تمہٕے نیران۔ کیٛاہ چھُ آسان تہِ ژھانٛڈُن؟ پَیا چھَنہٕ کینٛہہ۔ شامہٕ لٹہِ لوینم تیٖر جِگرس آم، سد پار کٔرنم تہٕ پھیٖرِتھ ناے درٛام۔ مارُن میونُے خۄشے تس آم، ویسہِ زانٛہہ تہِ ناے تمنا درٛام۔ دوٚیمہِ لاینہِ منٛز چھُ رحیم صٲب ونان کہِ شامہٕ لٹہِ لوینم تیٖر جِگرس آم۔ کُس تیٖر لوے محبوبن شامن رحیم صٲبس؟ پنٕنۍ نظر چھِ أسۍ ونان حظ، باقٕے اتھ ہیٚکن معنی سمندر ٲسِتھ، ییٚتہِ أسۍ بے خبر ہٮ۪کو ٲسِتھ۔ لہذا کٔرِو تمام ناظرین بہٕ گۄڈے ونان، أسۍ چھِ تۄہہِ ہٮ۪س دِوان، اگر تۄہہِ نِش امہِ کھۄتہٕ زٲویُل یار چھُ، اَسہِ سۭتۍ ٲسِو شیئر کران، یِتھ کٔنۍ أسۍ چھِ تۄہہِ سۭتۍ شیئر کران۔ شامہٕ لٹہِ چھُس بہٕ معنی کڑان کہِ راتس کر شب بیدٲری، یہِ معنی تہِ۔ یِہوٚے تیٖر لوٗرِس، دوٚپنَس، راتس ژھانٛڈ مےٚ، رٲژن منٛز روز ہُشیار، ہُشیار، بیدار روز۔ تہٕ اگر پتہٕ ہیوٚر پہم گژھوس تہٕ تیٚلہِ چھِ شامن سیٲہی گژھان۔ تیٚلہِ دوٚپنَس، سیٲہی سۭتۍ جُڑ سا۔ اَس سا أتھۍ سیٲہی اندر، یعنی یۄس سانٮ۪ن چشمن سیٲہی چھِ منٛزس، اوٗرۍ اَس سا۔ تہٕ مگر رحیم صٲب تہِ چھُ وَنان، دَپان، مےٚ نہ سا درٛاو نہٕ یہِ واپس یہِ تیٖر کینٛہہ، پھیٖرِتھ نَے درٛاو۔ یعنی یُتھ زَن سَنیوم أمۍ سُنٛد محبت، أمۍ سُنٛد یِہوٚے محبتُکُے تیٖر لگوو۔ بہٕ گوس أتھۍ منٛز وِرٕ۔ ییٚتٮ۪تھ یہِ چھُ نعیم صٲب وَنان، سون نیام صٲب، کہِ لویِنم لولُک خنجرُ، ہو ہو بہٕ کَرٕ یو یوٗرۍ وَلو۔ تیُتھُے چھُ ییٚتٮ۪تھ رحیم صٲب تہِ وَنان، دَپان، مےٚ ترٛوو أمۍ یُتھ اَمہِ محبتُک تیٖر، لولُک تیٖر، مےٚ درٛاو نہٕ یہِ نٮ۪بر کینٛہہ۔ بہٕ گوٚوُس پَتہٕ أمۍ سٕے عشقَس منٛز غرق۔ مارُن میونُے خۄشے تس آم۔ ماشاء اللہ۔ عاشقہٕ سٕنٛدِس موتس منٛزٕے چھُ معشوق سٕنٛز زندگی۔ ساری کائنات معشوق ہے، عاشق ایک پردہ ہے۔ معشوق زندہ ہے، عاشق مردہ ہے۔ جلال الدین رومی رحمۃ اللہ علیہ۔ رومی صٲب چھِ لیکھان، اکھ سخی بادشاہ اکھ ہسا اوس، أمۍ سٕے اوس عادت خٲرات کرنُک، سخاوت اوس یہِ کران۔ مگر اتہِ اوس شرط، زبان ٲس نہٕ اتہِ کھولٕنۍ پٮ۪وان کینٛہہ۔ أمِس برونٛٹھ کُن ٲس پٮ۪وان روزُن تہٕ یہِ اوس پانے دِوان۔ پتہٕ ژاو اکھ نفرا اکہِ دۄہ تہٕ أمۍ ووٚن أمِس، دوٚپنَس، "مےٚ دِ فلٲنۍ چیٖز۔" أمۍ دوٚپُس، "نہ، ییٚتہِ ترِ نہٕ کِہیٖنۍ، وۄتھ تھوٚد نٮ۪بر نیر، بہٕ دِمے نہٕ کِہیٖنۍ۔" جلال صٲب چھُ لیکھان، بیٚیہِ دۄہ ہسا ٲس اَتہِ وٲرۍ مۄنٛڈن ہٕنٛز تہٕ یہِ آو زنان رکھٕ لٲگِتھ تہٕ بیوٗٹھ مۄنٛڈن منٛز۔ یِہوٚے سٲیِل۔ أمۍ پرٛزنوو اَتہِ، دوٚپنَس، "ژےٚ ووٚنُے مےٚ راتھ تہِ، ژےٚ دِمے نہٕ بہٕ کِہیٖنۍ، ییٚتہِ نیر۔" بیٚیہِ دۄہ ٲس لنٛگٮ۪ن ہٕنٛز وٲرۍ، یہِ آو لوٚنٛگ لٲگِتھ تہٕ بیٚیہِ چھُ لنٛگٮ۪ن منٛز۔ أمۍ پرٛزنوو، دوٚپنَس، "ییٚتہِ نیر نٮ۪بر، ژےٚ تری نہٕ ییٚتہِ کِہیٖنۍ۔ ژےٚ کھوٗجِتھ زبان، ژےٚ رَوی نہٕ ییٚتہِ کِہیٖنۍ خٲرات۔" واریاہ چانس ہسا گٔے یِتھَے کٔنۍ، ٲخٕر آو أمِس تہِ جیرٕ، دوٚپُن، "بہٕ کیٛاہ کَرٕ وۄنۍ؟ أمِس چھُ مےٚ کینٛہہ نَتہٕ کینٛہہ ہیوٚن خٲرات۔" أمۍ کٔر أکِس نفرٕ سۭتۍ نٮ۪برٕ مشورٕ، یہِ چھُ جلال صٲبَس ہیٚچھناوان، دوٚپنَس، "ہو، بہٕ شۄنٛگے یَتھ ژُوٲتِس پٮ۪ٹھ، ژٕ ژھٕن مےٚ کپر ژادر پٮ۪ٹھٕ۔ زَن تہِ چھُس بہٕ موٗدمُت۔ یہِ نیرِ یَپٲرۍ، أمِس چھِ یَپٲرۍ وَتھ، دٔپۍزٮ۪س، یہِ چھُ کُس تام نفر سٲیِل، یہِ موٗد، أمِس دِ کینٛہہ خٲراتھا۔ پَتہٕ یہِ دی، تَمہِ منٛز گوٚوُے ژےٚ حِصہٕ۔" أمۍ دوٚپُس، "اَدٕ کیٛاہ؟" تہٕ شوٚنٛگ یہِ۔ یہِ سخی بادشاہ آو اَپٲرۍ تہٕ ہُمۍ نفرَن ووٚنُس، دوٚپنَس، "یہِ حظ چھُ خبر کَتیُک نفر، یہِ گُزریو، أمِس چھُنہٕ کفنُک کانٛہہ اِنتظامہ کینٛہہ، أمِس دیٖتو کینٛہہ خٲراتھا۔" أمۍ ترٛوو چندَس اَتھٕ تہٕ کوٚڑُن ہیٖرٕ کٔنۍ، جوٲہرات کوٚڑ، سۄن کوٚڑ تہٕ ترٛوونَس۔ بادشاہ ییٚلہِ برونٛٹھ پَہَن درٛاو، أمۍ تُج کپر ژادر کَلہٕ پٮ۪ٹھ تھوٚد، دِژنَس کرٛٮ۪کھ، دوٚپنَس، "بادشاہ، توٚریہ فِکرِ، ہیوٚت مےٚ یا کِنہٕ خٲرات کِنہٕ نہ ہیوٚت مےٚ؟ وۄنۍ کیٛازِ ہیوٚت مےٚ خٲرات؟" بادشاہ ووٚتھُس واپس، دوٚپنَس، "نادانہٕ، یوٚتام نہٕ ژٕ موٗدُکھ، مےٚ نِش کیٛاہ نیوٗتھ تیٖتِس کالَس؟" کَتھ چھِ۔ یہِ مٔرمٕتٮ۪ن تَران یہِ خٲرات، زِندَن چھُنہٕ تَران کینٛہہ۔ جلال صٲب چھُ اَسہِ بِذٲتی تی ہیٚچھناوان۔ دوٚپنَس، "ژٕ موٗدُکھ تہٕ تیٚلہِ نیوٗتھ ژےٚ مےٚ نِش خٲرات۔ یہِ خٲرات چھُ مٔرتھٕے تَران، تَوَے چھِ عاشقو کٔرمٕتۍ مَرنَس تعریٖف۔" تی چھِ یہِ اللہ تعالیٰ سُنٛد پاک عاشق باوَتھ کَران، دَپان، "مارُن میونُے خۄشے تَس آم۔" اَدٕ سُہ چھُ خۄش، اَتھ کیٛاہ کَرو؟ اَتھ چھُ پیٖرِ دستگیٖر غوث الاعظم لیکھان لایِن اَکھ، دَپان، یَتھ بستی منٛز اللہ تعالیٰ بَسنُک اِرادٕ چھُ کَران، تَتھ ہسا چھُ یہِ تہس نہس ژھٕنان کٔرِتھ۔ پَتہٕ چھُس از سرِ نو تعمیٖر کَران۔ تعمیٖر کَران، گۄڈٕ سُہ اَدٕ ہسا چھُ توٚت یِوان بَسنہٕ۔ جلال صٲب چھُ لیکھان، دَپان، اگر ژےٚ نٔو بُنیاد آسی کھالٕنۍ، میٛانیو ناظریٖنو، میٛانیو رفیٖقو، میٛانیو شفیٖقو، نٔو بُنیاد سمجھتو۔ پرٛٲنۍ بُنیاد نہنٲوزِ کٕنہٕ کِس ژٔکِس تام۔ یُتھ نہٕ پرٛانیُک کٕن تہِ روزِ موٗجوٗد، یہِ بَنہِ نہٕ بُنیادٕے سیوٚد۔ اَتھ روزِ کوٚچ تَل کٕن، اَتھ چھُ کُنہِ ساتہٕ اَتھ عمارتَس خطرٕ۔ لہذا کھال بۄنہٕ پٮ۪ٹھٕے نوٚو بُنیاد۔ سمجھو کیٛاہ چھُ جلال صٲب وَنان؟ بِلکُل۔ زٲویُل واریاہ۔ واریاہ زٲویُل، یعنی پرٛون ژھٕن سورُے ترٛٲیِتھ۔ ییٚلہِ ژٕ وۄنۍ کٲنٛسہِ ہٕنٛدِس دامنَس تھپھ کٔرٕتھ، تیٚلہِ روٗزِ یہِ تٔتھۍ پٮ۪ٹھ یُس وَنی۔ بِلکُل۔ پرٛٲنِس نمبرَس پٮ۪ٹھ گژھٮ۪کھ دھوکہٕ لَگی۔ مُکمل روزِ۔ مُکمل روٗزِ تٔتھٕے۔ تٔتھۍ چھِ، یہِ ہسا یہِ، مےٚ تَران فِکرِ یہِ رحیٖم صٲب فرماوان کہِ مارُن میونُے خۄشے تَس آم۔ تٔمِس چھُ أتھۍ منٛز خوشی، اَسے مُقامِ رضاہَس ایٖمان چھُ اوٚنمُت، اَسے صِفتِ ایٖمان پوٚرمُت چھُ دِلہٕ کہِ چاہے خٲر آسہِ چانی طرفہٕ آسہِ، شر آسہِ تہِ چانی طرفہٕ آسہِ۔ أسۍ چھِنہٕ اُف تہِ کران، یہِ تٔمِس خۄش گژھِ تہِ ہیٚکہِ سُہ اَسہِ سۭتۍ کٔرِتھ، تِکیٛازِ سون یُس یہِ جسم چھُ، یہِ چھِ تٔمۍ سٕنٛز پراپرٹی، مِلکیت۔ یہِ چھِ تَہَنٛدِ دمہٕ سۭتۍ چلان، تَہَنٛدِ آسنہٕ سۭتۍ بنیومُت۔ سانہِ سۭتۍ چھُنہٕ بنیومُت کِہیٖنۍ۔ لہذا سُہ چھُ اَتھ مٲلِک تہٕ بہرحال سُہ چھُ تھدٮ۪ن عٲرفن ہُنٛد مُقام، مُقامِ رضاہَس گردن دٲرنَس کرتَن پھُٹرِتھ درٛاس۔ سُہ چھُ واریاہ تھوٚد مُقام۔ وٕچھِتھ ٲیٖنَس مۄکھ کیٛاہ درٛام، بیٚیِس بنٛدَس منٛز۔ ٹھیٖک۔ وٕچھِتھ ٲیٖنَس مۄکھ کیٛاہ درٛام، پانَس کٔرنم لَچھِ بٔدۍ نام۔ کینٛہہ دَپان کلمہٕ تَے کینٛہہ رام رام۔ ہاے ویس زانٛہہ تہِ ناے تمنا درٛام۔ بیٚیِس بنٛدَس منٛز چھُ رحیٖم صٲب باوَتھ کران، دَپان، مےٚ ہسا ییٚلہِ یہِ ٲیٖنہٕ صاف گوٚو، اَتھ ٲیٖنَس ییٚلہِ مےٚ نظر دِژ، أمۍ ٲیٖنَن کیٛاہ مۄکھ ہوو مےٚ اَتہِ، مےٚ کیٛاہ توٚر اَتہِ فِکرِ، مےٚ کیٛاہ لوٚب؟ تٔمۍ ہسا چھِ پانسٕے کٔرمٕتۍ یِم لَچھِ بٔدۍ ناو۔ یہِ ہسا چھُ تٔمۍ سُنٛدُے آسُن سورُے، مےٚ آو اَتہِ یی پَتہٕ أتھۍ۔ ژۄپٲرۍ آوُم، یعنی وۄنۍ یِن قرآنِ عظیٖمٕچ آیت، فثمّ وجه اللہ۔ بِلکُل۔ یُکُن تہِ ژٕ نظر دِکھ، تورٕ یی میونُے آسُن أتھۍ۔ تہٕ تی چھِ وَنان، دَپان، پانَس کٔرِو لَچھِ بٔدۍ ناو۔ وٕچھِتھ ٲیٖنَس مۄکھ کیٛاہ درٛام، پانَس کٔرنم لَچھِ بٔدۍ نام۔ کینٛہہ دَپان کلمہٕ تہٕ کینٛہہ رام رام۔ سورُے چھُ برحق۔ تِکیٛازِ یہِ چھُ تصوفٕچ لایِن۔ رحیٖم صٲب چھُ باوَتھ کران۔ کینٛہہ ہسا چھُ کلمہٕ دَپان، کینٛہہ چھِ رام رام دَپان۔ کَتھ چھِ اَکٕے۔ یہِ چھِ کَتھ اَکٕے، یہِ ہسا چھُ أمۍ سُنٛدُے آسُن سورُے۔ لۄکچار سورُے ووٚن۔ خانہ ہیٚژان۔ جِگرُک کبابہٕ توٚنٛدرس بُزام، بال چھِورٲونس تہٕ کھیٚنہِ نَے آم۔ آم نتہٕ۔ آم نتہٕ بالہِ ہاے روزٮ۪م پام۔ ہوے، ماشاء اللہ، رحیٖم صٲب، زِندہ باد۔ یہِ چھُ وٮ۪دا اکھ دِتھ حظ، وٮ۪دا اکھ۔ یہِ زانہِ عاشقٕے، یہِ چھُ اکھ، کیٛاہ تِم الفاظٕے میلن نہٕ، یہِ بہٕ اتھ ونہٕ ہا، بہٕ کیٛاہ ونہٕ اتھ؟ تہٕ یہِ اتہِ پٮ۪ٹھ چھُ یہِ بدل پٲٹھۍ عالم۔ أمۍ کُس کباب بوٚر اتھ پننِس، یہِ ہسا یہِ تُندرس منٛز رحیٖم صٲبن۔ پتہٕ دپان، بال چھُرٲونس کھٮ۪نہِ نایہِ آم، کیٛاہ کھٮ۪نہِ آو نہٕ محبوٗب؟ ٹھیٖک۔ سُے پاک چھُ کھٮ۪ن چٮ۪ن نِش تہٕ رحیٖم صٲب کیٛاہ وَنان، کھٮ۪نہِ نایہِ آم۔ یہِ گٔے دیوانگی اَتہِ پٮ۪ٹھ۔ یہِ چھُ وٮ۪دا اکھ۔ نتہٕ چھُ یُس زَن سون محبوٗب چھُنہٕ حظ، اَکٕے محبوٗب یَتھ کایناتَس، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ سُہ چھُنہٕ کھٮ۪وان چٮ۪وان کِہیٖنۍ۔ پاک تہٕ منزہ، نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ۔ تیٚلہِ کیٛاہ رحیٖم صٲب وَنان، دَپان، بال چھُرٲونِس کھٮ۪نہِ نایہِ آم۔ زَن زٕ کَتھٕ۔ آم نتہٕ بالہِ ہاے روزٮ۪م پام۔ اگر نہٕ أمۍ سُنٛد دیٖدار عاشقس نصیٖبس گوٚو تہٕ أمِس چھِ پتہٕ تِژھ پام یُس أمِس ہمیشہِ روزان۔ یُس ہمیشہِ روزان۔ ہمیشہِ خٲطرٕ۔ کیٛازِ عاشقس چھُ اَکَے تمنا آسان، ییٚلہِ واقعی آسہِ عاشق، معشوق سُنٛد دیٖدار یا معشوق سُنٛد رضا، بِلکُل۔ معشوق سٕنٛز خۄشنوٗدی۔ یعنی یِم چھِنہٕ دُنیہکِس کُنہِ تَتھ نمبرَس پٮ۪ٹھ کٲم عاشق کران کینٛہہ، یُس زَن دُنیہکیو اِنسانو چھِ بنٲومٕتۍ نمبر۔ یِم چھِ تَتھ نمبرَس پٮ۪ٹھ آسان کٲم کران، ییٚتٮ۪تھ یِمَن پنٛنِس محبوٗب سُنٛد رضا نظرِ گژھِ۔ تِکیٛازِ سُہ قوت چھُ اِنسانَس اللہ ذوالجلالَن عطا کوٚرمُت، یہِ ہیٚکہِ پانہٕ کٲنٛٹہٕ کٔڑِتھ کَتھ کہِ مےٚ کِتھ کٔنۍ چھُ پَنُن خۄداے رَنٛزناوُن۔ تِکیٛازِ تَمہِ ساتہٕ چھِ دِلَس حظ حالت بدلان۔ حالت بدلان۔ ییٚلہِ تہِ أسۍ کانٛہہ نیک کٲم چھِنہٕ حظ کران، تۄہہِ چھُوا سارے میٛانیو رفیٖقو کوٚرمُت؟ کانٛہہ سخاوت کرو یا کٲنٛسہِ اَتھٕ روٚٹ کرو۔ بِلکُل۔ أمِس چھُ ہُمت پین پان تہِ گژھان، أمِس چھُ بدلٕے حالتھٕے گژھان اَمہِ ساتہٕ۔ گوٚو درٛایَس نا کنڈٕ کَتھ، بِلکُل، ذوالجلال سُنٛد رضا کَتٮ۪تھ چھُ؟ بِلکُل، بِلکُل۔ اَدٕ ییٚتٮ۪تھ نہٕ أمِس پانَس پَننُے دِل مطمئنٕے گوٚو۔ آ، بِلکُل، آ۔ تَتی چھُ پانَے یہِ وَنان، مےٚ ہسا گوٚو غلط۔ أمِس چھُنہٕ حظ پانہٕ ساروی کھۄتہٕ بوٚڑ گواہ چھُنہٕ حظ اِنسان پنٛنِس پانَس پانہٕ۔ تَوَے عاشقَن ہُنٛد چھُ آسان حظ بدل پٲٹھۍ لایِن۔ بہرحال، یِم چھِ تِم عاشق رحیٖم پٮ۪ٹھ تہٕ رحیٖم صٲبَس ہیوٗ عاشق۔ مےٚ ووٚن گۄڈَے کوٚر مےٚ عرض، مےٚ چھِ زبان لرزان أہٕنٛدِس کلامَس کُنَتھ وٕچھِتھ۔ وۄنۍ چھُ مےٚ اَکھ چیٖز حظ، مےٚ چھُ محبت تُہُنٛد، رحیٖم صٲبُن، سارنٕے ہُنٛد۔ محبتَس منٛز اگر مےٚ غلط گوٚو، رحیٖم صٲب تہِ کَرِ برداشت، تُہۍ تہِ کٔرِو برداشت۔ تِکیٛازِ محبتَس چھُ یہِ طاقت، محبت چھُنہٕ الفاظن ہُنٛد قیدٕے آسان کینٛہہ۔ تِکیٛازِ یہِ کوٚر ذوالجلالن تَمہِ ساتہٕ ثٲبِت، ییٚمہِ ساتہٕ سُہ اَکھ جانوَر اوس وَنان، "کرٛیٖم، کرٛیٖم۔" پَتہٕ ووٚن تٔمِس حضرت موسیٰ ہَن، دوٚپنَس، "کرٛیٖم چھُنہٕ لفظ یا کریٖم چھُ لفظ، یہِ کیٛاہ چھُکھ پَران؟" تٔمۍ سٕنٛدِ پَکھِ تَل کٔڑ تہٕ بیوٗٹھ، بۄنہٕ ؤژھ آبٕچ قحط۔ پَتہٕ آیہِ لُکھ حضرت موسیٰ علیہ السلامَس نِش، دوٚپُس، "آبٕے حظ گوٚو غٲب، یَتھ کیٛاہ دٔلیٖل گٔے؟ خۄداے ذوالجلالَس وَن تہٕ بارانہ پھِرِ ہے، آب یی ہے یِمَن نارَن بیٚیہِ۔" سُہ گوٚو خۄداے ذوالجلالَس نِش تہٕ تَتہِ ووٚنُن خۄدایَس، دوٚپنَس، "یِتھ کٔنۍ حظ چھِ آبٕچ کٔمی گٔمٕژ۔" تہٕ دوٚپنَس، سُہ چھُ، ذوالجلال ووٚتھُس واپَس، دوٚپنَس، "یہِ چھُے ژےٚ پانسٕے خطا، ژےٚ روشمُت تٔمۍ سُہ جانوَر۔" سُہ اوس کرٛیٖم کرٛیٖم کران، تَتھ ٲس تِژھ رِدم بنیمٕژ، تَنزو أچھو کِنۍ آسہٕ وَسان زٕ دٔریاو۔ بِلکُل، بِلکُل۔ ٲسۍ وَسان زٕ دٔریاو۔ تی آب اوسوٕ تۄہہِ چلان۔ سُہ کوٚر تۄہہِ ناراض۔ سُہ گوٚو بنٛد۔ آب گوٚو بنٛد، بہٕ کَتہِ اَنہٕ آب؟ بس آو حضرت موسیٰ واپس۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ دوٚپنَس، دِژنَس کرٛٮ۪کھ، دوٚپنَس، "ژٕ پَر تی، ژٕ پَران اوسُکھ، پَر کرٛیٖم کرٛیٖم۔" یا پٔہرۍ سٕنٛز سۄ دردٕ نَے۔ دردٕ نَے۔ تَتٮ۪تھ تہِ، بِذٲتی اوس حضرت موسیٰ برگزیدٕ پیغمبر، یہِ اوس اَسی ہیٚچھناوان۔ یُتھ نہٕ تۄہہِ یہِ گژھِ کُنہِ کٲنٛسہِ تہِ ناظریٖنَس گژھِ یہِ پننہِ جایہِ خدشہٕ کہِ زہر چھُنہٕ حضرت موسیٰ اَتھ واقفٕے اوسمُت۔ نہ، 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 تہِ ہیٚکہِ نہٕ بٔنِتھ۔ تہِ ہیٚکہِ نہٕ بٔنِتھ۔ تہِ ہیٚکہٕ بہٕ ثٲبِت کٔرِتھ۔ أمۍ چھُ واش کوٚڑمُت سانہِ خٲطرٕ۔ یہِ اوس کَتھَن کَڑان واش، یہِ اوس اَسہِ ہیٚچھناوان کہِ تُہۍ یُتھ نہٕ الفاظن ہٕنٛدۍ قٲدی بٔنِو۔ ذوالجلال چھُنہٕ الفاظ وٕچھان کینٛہہ۔ نہ، تٔمِس چھُ اَتہِ چھِ نیت چلان، نیت۔ نیتَس پٮ۪ٹھ، آ، دارمدار سورُے۔ اَتہِ چھُ محبت چلان، محبت۔ تَوَے محبتَس منٛز اگر مےٚ غلط تہِ گوٚو تہٕ گٔژھتن، پرواے چھُنہٕ کینٛہہ۔ ذوالجلال چھُ پٮ۪ٹھٕ وٕچھان، تٔمۍ سٕنٛز دسترس چھِ چلان، سُہ بخشہِ مےٚ۔ مگر اگر مےٚ محبتَس منٛز کھۄچر گوٚو پٲدٕ، نیت ڈٔج مےٚ، اَنہِ آسنَس پٮ۪ٹھ گوٚو مےٚ بھروسہٕ کم، بہٕ گوٚوُس ہلاک، بہٕ لگہٕ نہٕ پتہٕ کُنی۔ پتہٕ اگر بہٕ خبر کوٗتٕے قہری وہری تہِ کرٕ، سُہ چھُنہٕ کُنی۔ جلال الدین رومی رحمتہ اللہ علیہ، 2 منٹ نِمہٕ بہٕ بیٚیہِ تُہنٛدۍ۔ دَپان، زٕ نفر ہسا آیہِ سمکھنہِ أکِس اللہ تعالیٰ سٕنٛدِس عاشقس، سُہ اوس عاشقٕے۔ وٲتۍ اَتھ شہرس منٛز تہٕ پٔرٕکھ نٮ۪ماز۔ نٮ۪بر درٛایہِ تہٕ نٮ۪برٕ کنہِ ووٚنُکھ اَمہِ شہرٕ کِس نفرس، دوٚپُس، "اَسہِ اوس پھلٲنِس سمکھُن۔" أمۍ دوٚپُکھ، "تۄہہِ تٔمۍ سٕے پٔتۍ کِنۍ نٮ۪ماز پٔروٕ، سُے چھُ۔" یِمو کوٚر پانہٕ ؤنۍ مشورٕ، دوٚپُکھ، "أسۍ گژھو واپس۔" تہٕ درٛاے اَمہِ شہرٕ منٛزٕے۔ شہرٕ نٮ۪بر درٛاے، یِم ؤتھۍ یہِ حظ یہِ دٔریاوَس منٛز سرٛان کرنہِ۔ گرم اوس، یِمو کٔڈۍ پَلو نٮ۪بر تہٕ کوٚرُکھ سرٛان دٔریاوَس منٛز۔ سٕہہ آو تہٕ سُہ بیوٗٹھ یِہِنٛدٮ۪ن پَلوَن پٮ۪ٹھ۔ یِم ما بوڑن وۄنۍ بٔٹھِس کھسنَس؟ نہ۔ یِم چھِ آبَس منٛزٕے۔ تہٕ یہِ آو، یِہوٚے اِمام صٲب آو اَپٲرۍ تہٕ أمۍ کٔر أمِس سٕہَس کَنَس تھَپھ، ژھٕننَس چپاتھ، دوٚپنَس، "ہَتو، یِمَے مہمان چھِ، یِم مہمانَن ہٕنٛدٮ۪ن پَلوَن بیوٗٹھُکھ پٮ۪ٹھ۔" سُہ ووٚتھ تہٕ درٛاو۔ ہُم کھٔتۍ تہٕ لٲگِکھ پَلو۔ پَلو ییٚلہِ لٲگِکھ تہٕ دوٚپہَس، یہِ ہسا یہِ، اَتھ کیٛاہ چھِ وَنان؟ أسۍ حظ ٲسی ژےٚ سَمکھٕنۍ آمٕتۍ۔ اَسہِ ٲس یہِ ہسا یہِ کینٛہہ کَتھ کَرٕنۍ، تربیت رَٹٕنۍ، مگر ژےٚ نہ حظ چھُے نہٕ قرآن تَگان پَرُن کینٛہہ نٮ۪مازِ منٛز۔ جلال صٲب کِتھ کٔنۍ چھُ أسۍ ہیٚچھناوان؟ ہُہ آو نہٕ یِمن أتھی، أمِس ہے اللہ تعالیٰ ہن یُتھ قُرب اوس عطا کوٚرمُت۔ سٕہس کٔرٕن کَنَس۔ أمۍ سٕہس کَنَس تھپھ کٔر۔ دوٚپُن، "ژےٚ چھُے نہٕ تَگان قرآنٕے پَرُن۔" تَوَے تصوفس منٛز چھُنہٕ الفاظن ہُنٛد قٲدی کینٛہہ، ییٚتہِ چھِ نیتُک قٲدی آسان اِنسان۔ نیتُک قٲدی۔ کہِ واقعی چھا اَسہِ أمِس محبوٗبس پٮ۪ٹھ بھروسہٕ؟ بھروسہٕ۔ ہاے افسوس تہٕ واویلا یتھ قومس، ڈاکٹرن پٮ۪ٹھ بھروسہٕ، ٹیسٹن پٮ۪ٹھ بھروسہٕ، دواہس پٮ۪ٹھ بھروسہٕ، مگر خۄداے سُنٛد بھروسَے گوٚو ختم۔ ییٚلہِ زن یہِ محبوٗب اِشارس منٛز چھُ بدلاوان۔ بدلاوان۔ خبر کۭتۍ لٹہِ، خبر کۭتۍ زایہِ 40 وُہٕرۍ شُرۍ، 30 وُہٕرۍ پتہٕ شُرۍ، 15 وُہٕرۍ، 20 وُہٕرۍ، ییٚلہِ أمۍ اِرادٕ کوٚر۔ ییٚلہِ نہٕ سٲرٕے ڈاکٹری فیل گٔے۔ مےٚ نِش چھِ واریاہ کیس تِم، یِم ڈاکٹرو کٔرۍ یہِ ہسا یہِ فیل قٕصے، دوٚپُکھ، "تۄہہِ بنوٕ نہٕ کینٛہہ۔" تِم چھِ آز دۄن دۄن بچن ہٕنٛز ماجہِ۔ سۄ گٔے ذوالجلال سٕنٛز ذوالجلالی۔ تَتھ پٮ۪ٹھ گوٚو اَسہِ بھروسہٕ کم، اَسہِ کوٚر نیٚبٕرۍ یَتھ رانٛگ نمبرَس پٮ۪ٹھ بھروسہٕ۔ افسوس تہٕ واویلا چھُ سٲنِس دٮ۪ماغس، أمِس محبوٗبس پٮ۪ٹھ ڈوٚل اَسہِ بھروسٕے۔ رحیٖم صٲبس اوس أمِس پٮ۪ٹھ مُکمل۔ بِلکُل، بِلکُل۔ برابر بھروسہٕ، تَوَے دوٚپُن، کوٚر 110%۔ یِیَم نہ تہٕ بالہِ ہاے روزٮ۪م پام، اگر نہٕ یہِ آو تہٕ بہٕ لگہٕ نہٕ کُنی۔ وَندٕ شیٖن کٕننس روٗدُم نہٕ باو۔ یامَتھ۔ یامَتھ بَٹھِ تٔلۍ درٛایم ناو۔ ٲخری بندس منٛز رحیٖم صٲب ونان، وَندٕ شیٖن کٕننس روٗدُم نہٕ باو، یامَتھ بَٹھِ تٔلۍ درٛایم ناو۔ رحیٖم تتہِ رٔچھۍ زٮ۪ن ییٚتہِ آسہِ عام۔ ویٚسہِ یے زانٛہہ تہِ ناے تمنا درٛام۔ ینہٕ گوم نیٖرِتھ تہٕ تنہٕ ناے عام، ویٚسہِ یے زانٛہہ تہِ ناے تمنا درٛام۔ ٲخری بندس منٛز چھُ رحیٖم صٲب ونان، دپان، یُس زن ونٛدس منٛز نیرِ کانٛہہ شیٖن کٕننہِ۔ مےٚ باسان، تیُتھُے ہیوٗ چھُنہٕ ووٚنمُت، خبر باقٕے امیُک اصلی زٲوۍ جار چھُ رحیٖم صٲبسٕے پتہ، مگر یہِ مےٚ پانس چھُ فِکرِ تران، ونٛدس منٛز ہیٚیہِ نہٕ شیٖن کٕہٕنۍ، تِکیٛازِ تَمہِ دۄہ چھِ سردی آسان۔ بِلکُل۔ یہِ چھُ گرمٕچ ضروٗرت۔ بِلکُل، بِلکُل۔ یہِ چھُنہ سۄ اکھ لایِن تٔمۍ لیٖچھمٕژ، سُہ، "پتجھڑ کی میں ہوں چھایا، آنسو ہے میری درپن۔" سُہ ونٛدُک شُہُل، چھایا چھِ ونان شُہلِس۔ شُہلِس، اہن حظ۔ تٔمۍ تہِ تَتھ منٛز یِہوٚے باوَتھ کٔرمٕژ کہِ بہٕ ہسا چھَس پتجھڑ، سۄ ژھاے اکھ، یہِ چھِ وۄنۍ بے معنی۔ تَمہِ ساتہٕ چھِ لُکھ تاپس بِہِتھ، ژھایہِ چھُنہٕ کٕہٕنۍ قۭمَتھ نیران۔ تِتھَے کٔنۍ چھُ ییٚتہِ تہِ رحیٖم صٲب وَنان، دَپان، وَندٕ شیٖن، وَندَس منٛز شیٖن کٕنُن، اَتھ چھُنہٕ کانٛہہ باوٕے۔ بہٕ ہسا لوٚگُس أتھۍ نیٚبرِمِس رانٛگ نمبرَس کُنَتھ، یِمنٕے پھٔتِلَن ؤتِلَن کُنَتھ، ہُپٲرۍ یَپٲرۍ تہٕ عمر گٔے ییٖتِس کالَس عمر گٔے نیٖرِتھ۔ عمر گوٚو نیٖرِتھ۔ بِلکُل۔ وۄنۍ کوٚرُن أمِس کُنَتھ التجا، دوٚپنَس، وۄنۍ حظ رٔچھزٮ۪م ژٕے۔ توتہِ یِم، بِلکُل، اَتہِ رٔچھزٮ۪م۔ ژٕ چھُکھ یہِ ہسا یہِ تھوٚد، ژٕ چھُکھ عظیٖم شہنشاہ۔ أمۍ سٕنٛز ٲسٕس پژھ برابر، أہنٛدِس دامنَس ٲسٕس چِڑٕ تھپھ تہٕ کوٚرُن التجا أمۍ سٕے، دوٚپنَس، رحیٖم تَتہِ رٔچھزٮ۪ن، ییٚتہِ آسہِ عام۔ بہرحال، رحیٖم صٲب اوس یہِ اَسہِ ہیٚچھناوان۔ پانہٕ اوس یہِ اللہ تعالیٰ سُنٛد پاک عاشق، عٲرفِ باللہ۔ أمِس اوس یہِ کنڈٕ ترٛوومُت سورُے۔ مگر أسۍ تھٲیِن ہیٚچھنٲیِتھ یہِ وَندٕ شیٖن کٕننَس، یِتھ کٔنۍ علمدارن تہِ ووٚن سُہ بٔڑِتھ شوٗب کیٛاہ چھُ عبادتس۔ تیُتھُے ہیوٗ چھُ اَتٮ۪تھ رحیٖم صٲبن تہِ یہِ میٛانہِ اعتبار ووٚنمُت۔ اَتھ وَندٕ شیٖنَس چھُنہٕ وۄنۍ کانٛہہ۔ یعنی وقت گٔژھِتھ پَتہٕ وقتٕچ نٮ۪ماز چھے تختَس رَنٛدو، بِلکُل۔ بے وقتٕچ نٮ۪ماز چھے ہیٖلہٕ تہٕ فن۔ تیُتھُے چھُ رحیٖم صٲب اَتٮ۪تھ باوَتھ کران۔ چلو ناظریٖن، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ بیٚیہِ اَکہِ لَٹہِ وَنہو بہٕ، گۄیہِ گامَس اَندَر چھُس بہٕ وٕنکٮ۪ن، حٲج صٲبنِس گَرَس اَندَر۔ تہٕ اَسہِ روزِ تُہُنٛد اِنتظار حظ۔ ییٚتہِ تہِ اَسہِ تۄہہِ باسِوٕ یِمَن چھُ غلط گژھان، تۄہہِ چھُو فرض تَتٮ۪تھ گژھان أسۍ ہیٚچھناوٕنۍ، شیر کَرٕنۍ اورٕچ کَتھ۔ یِتھ کٔنۍ أسۍ تُہنٛدِ خٲطرٕ، أسۍ چھِوا تۄہہِ پونٛسہٕ منٛگان یا أسۍ چھا یہِ ہسا یہِ تۄہہِ کانٛہہ اُجرت اَتھ ہٮ۪وان، یِم أسۍ ویٖڈیو چھِ تُہنٛدِ خٲطرٕ کھالان؟ یِتھ کٔنۍ أسۍ چھِ تۄہہِ سۭتۍ یہِ حقٕچ کَتھ تۄہہِ تامَتھ واتناوان کہِ تُہۍ تہِ گٔژھِو أمِس محبوٗبَس پٮ۪ٹھ، أمِس ذوالجلالَس پٮ۪ٹھ پوٗرٕ بھروسہٕ کَرٕنۍ۔ تُہنٛدٮ۪ن دِلَن منٛز تہِ گوٚژھ أمۍ سُنٛد محبت پٲدٕ گژھُن۔ دِو یَتھ کائناتَس سکوٗنٕکۍ گۄلاب پھلہِ ہن۔ تِکیٛازِ ذوالجلالی ہُنٛد مِشن چھُ صرف محبت، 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 باقٕے چھُنہٕ محبتہٕ ورٲے کِہیٖنۍ۔ چلو ناظریٖن، سدا سلامت روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ فی امان۔